روٗد ٲخری نِشٲنی، تِمن تعزیہ دارن دِمو تسلی، حاج قاسم سلیمانس دِمو تسلی، شہداہن دِمو تسلی۔ أسۍ سٲری چھِ غم زدہ۔ وٕنکیٚنس چھِ ایام فاطمیہ چلان، عزیزانِ گرامی۔ اَمہِ ساتہٕ حسین سٕنٛز مجلس چھِ آسان، تَمہِ ساتہٕ چھِ تعزیہ دار جناب فاطمہ زہرا آسان۔ ییٚمہِ ساتہٕ آز ایام فاطمیہ چھِ، آز چھِ ایام فاطمیہ، آز چھِ تعزیت أسۍ کران۔ کُس چھُ تعزیہ دار آسان؟ امام زمان علیہ الصلوۃ والسلام۔ أسۍ وَنو سا امام زمان، ییٚمہِ ساتہٕ مظلوم کربلا تنہِ تنہا روٗد، اَکُے ہتھیار اوس، اَکُے سرمایہ اوس، حضرت علی اصغر علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ تُل حسین علیہ الصلوۃ والسلامن اَتھن پٮ۪ٹھ مظلوم کربلاہن علی اصغر علیہ الصلوۃ والسلام، دپان یُس عمرو سعد سُنٛد لشکر اوس، دپان یِمن کیٛاہ انقلاب گوٚو برپا، شکست گوٚو برپا۔ عمرو سعد چھُ وَنان، فوجی چھُ وَنان، ہے شکست کیٛازِ گوٚو فوجس منٛز؟ شکست انقلاب کیٛازِ گوٚو؟ امام حسینس آوا مدتس بیٚیہِ کانٛہہ؟ امام حسینس آوا نوٚو لشکر کانٛہہ؟ عمرو سعد چھُ وَنان، اے ہرملہ، ژٕ کیٛازِ نہٕ تیٖر چلاوان؟ ژےٚ چھے نا پتہ امام حسین نٮ۪ن اتھن منٛز کُس مرد مجاہد چھُ؟ ژےٚ چھے نا پتہ امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اتھن منٛز کُس مجاہد چھُ؟ اے، یہِ نا چھُنہٕ اصغر، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ مجاہد امام حسینن پتھ کُن تھوٚومُت۔ سٲری لشکر ژَیہِ انقلاب، اگر نہٕ جلدی تیٖر چلاوکھ۔ عزیزانِ گرامی، کیٛاہ چھُکھ وَنان؟ اے عمرو سعد سٕنٛدِ فوجا، اے یزیدیو، تۄہہِ ہا مٲرِو اکبر تہِ موروُن، عباس تہِ موروُن، قاسم تہِ موروُن، وۄنۍ ہا چھُ علی اصغر، تۄہہِ یہِ چٲیتو وۄنۍ ترٛیش۔ الا لعنۃ اللہ۔ سوال دِوان، آہ میانیو وفادارو۔ کانٛہہ درد دِلا امام حسینس، علی اصغر چھُس کۄٹھہِ منٛز تہٕ کیٛاہ چھُس ونان پنُن باب؟ دوٚپنس، خانہٕ مالہِ میانیو، ژےٚ نِش نہٕ۔ یتھ مجلسہِ منٛز چھِ پنٕنۍ اصغر میانیو، ژےٚ میجی نہٕ۔ أمِس آسہِ توفیٖق امام حسین سٕنٛدِس دۄکھس رٹہِ تھپھ، کیٛاہ چھُ ونان امام حسین؟ خان مال میانیو، یُتھ نہ تریشہِ ہٹہِ وۄدے پوٚتو، ژےٚ یُتھ نہٕ۔ پتہٕ کیٛاہ کوٚر مظلوٗمِ کربلا؟ ادٕ پانے۔ گٔے آباد۔ روٗد ٲخری نِشٲنی، تِمن تعزیہ دارن دِمو تسلی، حاج قاسم سلیمانس دِمو تسلی، شہداہن دِمو تسلی۔ أسۍ سٲری چھِ غم زدہ، وٕنکیٚنس چھِ ایام فاطمیہ چلان، عزیزانِ گرامی۔ ییٚمہِ ساتہٕ حسین سٕنٛز مجلس چھِ آسان، تَمہِ ساتہٕ چھِ تعزیہ دار جناب فاطمہ زہرا آسان۔ ییٚمہِ ساتہٕ آز ایام فاطمیہ چھِ، آز چھِ ایام فاطمیہ، آز چھِ تعزیت أسۍ کران۔ کُس چھُ تعزیہ دار آسان؟ امام زمان علیہ الصلوۃ والسلام۔ أسۍ وَنو سا امام زمان، ییٚمہِ ساتہٕ مظلوم کربلا تنہِ تنہا روٗد، اَکُے ہتھیار اوس، اَکُے سرمایہ اوس، حضرت علی اصغر علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ تُل حسین علیہ الصلوۃ والسلامن اتھن پٮ۪ٹھ مظلوم کربلان علی اصغر علیہ الصلوۃ والسلام، دپان یُس عمرو سعد سُنٛد لشکر اوس، دپان یِمن کیٛاہ انقلاب گوٚو برپا، شکست گوٚو برپا۔ عمرو سعد چھُ ونان، فوجی چھُ ونان، ہے شکست کیٛازِ گوٚو فوجس منٛز؟ شکست انقلاب کیٛازِ گوٚو؟ امام حسین صاحب مدتس بیٚیہِ کانٛہہ، امام حسین صاحب نوٚو لشکر کانٛہہ۔ عمرو سعد چھُ ونان، اے ہرملہ، ژٕ کیٛازِ نہٕ تیٖر چلاوان؟ ژےٚ چھے نا پتہ امام حسین نٮ۪ن اتھن منٛز کُس مرد مجاہد چھُ؟ ژےٚ چھے نا پتہ امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اتھن منٛز کُس مجاہد چھُ؟ اے، یہِ نا چھُنہٕ اصغر، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ مجاہد امام حسینن پتھ کُن تھوٚومُت۔ سٲری لشکر ژَلہِ انقلاب، اگر نہٕ جلدی تیٖر چلاوکھ۔ عزیزانِ گرامی، کیٛاہ چھُکھ ونان؟ اے عمرو سعد سٕنٛدِ فوجا، اے یزیدیو، تۄہہِ ہا مٲرِو اکبر تہِ موروُن، عباس تہِ موروُن، قاسم تہِ موروُن، وۄنۍ ہا چھُ علی اصغر، تۄہہِ چیٚیہِ تِمن ترٛیش۔ الا لعنۃ اللہ۔